پرٛتھ راوَکھ ووٹ مےٚ چھِنہٕ پَتہٕے بہٕ کَتھ اگر نیشنَلَن زیوٗن یہِ دی فری پَتہٕ گٔے فری پَتہٕ مےٚ یوتا اچھا ژٕ دِکھ ہے جِناب أسۍ دِمو فری پَرواے چھُنہٕ کِہیٖنۍ أسۍ کَرو واریاہ کینٛہہ اَسہِ پیٚیَن اوقاف فنڈ منٛز پونٛسہٕ کَرٕنۍ مگر لُکھ کھیٚووکھ مُفت بَتہٕ کۭتِس کالَس دۄن ترٛٮ۪ن دۄہَن ییٖتِس کالَس خوشی آسہِ وۄنۍ کَتہِ دِمو ؤری کِس ؤریَس نوٚو کُس ییٚکیٛاہ پی سی چھُ الطاف بُخاری چھُ وۄنۍ نٔے یِم نٔے چھِ پرٛانٮ۪ن نہٕ کِہیٖنۍ سٲلِم یِمَے پرٛانیو کوٚر ساروی گۄٹالہٕ نہ کیٛاہ ہُہ چھُ وَنان کیٛاہ تھانۍ کیٛاہ حظ وَنَس ژٕ وَنَس گاسہٕ کَتہِ کَرِ نوٚو گاسہٕ کینٛہہ کیٛازِ نوٚو گاسہٕ چھُ أزِکۍ خراب آسان پرٛون اوس یِمَن اوس توتہِ یِم ٲسۍ کھیٛاناوان چَناوان پانَس تہِ ٲسۍ کھٮ۪وان مگر أزیُک ٹایپہٕ یُس نوٚو تہِ چھِ یِم چھِ گۄڈٕ پَنٕنۍ گان کھالان غریٖبَس کَران لَدمُٹ گَرٕ اَکھ بَنٲیِو پَنٕنۍ گَرٕ بیٚیہِ لٲگِو پَنٕنۍ نوکری باقٕے نہٕ مَنڈٕ کَٹھ ٲسۍ یِمَن ہیٚتِکھ ووٹ یِمَن دِتُکھ نہٕ ووٹ تہِ پَتہٕ کِہیٖنۍ نہٕ ووٹ تہِ نہٕ کِہیٖنۍ پَتہٕ دوٚپُکھ یَتھ روڈَس نِمو أسۍ یہِ تیٖل تہِ تُلِتھ یَتھ وَوو أسۍ مَکٲے أسۍ چھِنہٕ ترٛاوان کٲنٛسی ووٹ کیٛازِ سُہ کیٛاہ وَجہ سۄ چھا کیٛاہ کوٚرُکھ وٕنِس تانۍ سۄ چھا کیٛاہ کوٚرُکھ ووٹ ترٛاوو ہے یارَک کَرَن وول جِناب علی ییٚلہِ پَنٕنیو نَریو زینو نا پَنٕنیو اَتھو اَہن حظ تیٚلہِ ہٮ۪کو کھٮ۪تھ شامَس کیٚنٛہہ ووٹو منٛز نیرِ نہ کِہیٖنۍ کیٛاہ درٛاو وٕنِس تانۍ حِسابٕے کانٛہہ کیٛازِ حِسابٕے چھُنہٕ اَسہِ تُہۍ کَتھ پارٹی ترٛٲیِو أسۍ حظ چھِ مٔزوٗری أسۍ چھِ مٔزوٗرۍ کَران اَسہِ کیٛاہ ووٹَن سۭتۍ أسۍ چھِ مٔزوٗرۍ باب یار مٔزوٗر باب تُہۍ چھُو نا ووٹ مٔزوٗر نَرِ مٔزوٗر أسۍ چھِ نَرِ مٔزوٗر ییٚلہِ أسۍ رۄپیَس 3-2 ہتھ خوٗن کَڑو ییٚتٮ۪ن أسۍ چھِ پَتہٕ ییٚلہِ پَکناوان عیال وَیال بیٚیہِ چھِ کِرایَن پٮ۪ٹھ بیٚہوان أسۍ تہِ چھِنہٕ اَسہِ کانٛہہ گُزارٕے دَپان ووٹ ترٛاونہٕ سۭتۍ چھِ زِندگی بَدلان ہے نہ حظ کیُتھ حظ اگر أسۍ ووٹَن سۭتۍ بیٚہمو ترٛٲیِتھ مَرِ اَسہِ حظ مَرِ عیال وَیال سٲنۍ بَچہِ حظ آسان مُمٕے تہِ ووٹ مُتعلِق کَتھ اٮ۪لٮ۪کشَن یُس اٮ۪لٮ۪کشَن گژھن وول چھُ نیشنَل کانٛگرٮ۪س تٔتھۍ منٛز نہ بہٕ چھُس تَتھ سۭتۍ چھُس نہٕ مےٚ چھُنہٕ ترٛاوُن کٲنٛسے ووٹ کیٛازِ بہٕ چھُس ترٛاوان ووٹ تِمن چھُنہ ترٛاوان نہ نہ کٲنٛسے مےٚ چھُنہٕ ترٛاوُن بہٕ چھُس وٕنکیٚنس تقریٖبن 35-40 وُہر چھُس بہٕ وٕنکیٚنس بَچہِ کٔژ وُہر 35 وُہر چھُس بہٕ مطلب ووٹ چھُ مےٚ وٕنکیٚنس ترٛوومُت اَسہِ کوٚر نہٕ کٲنٛسے سوچ نہ کوٚر اَسہِ نیشنَلَن سوچ نہ کوٚر اَسہِ PDP-ن سوچ نہ کٲنٛسہِ تنظیٖم نہٕ کوٚر نہٕ اَسہِ سوچ اَسہِ أسۍ چھِ پَنُن کیٚنٛہہ مطلب روزگٲری اَسہِ بہٕ چھُس گٲڑۍ چَلاوان یَتھ تَتٮ۪ن بَس یہِ کیٛاہ بہٕ چھُس أتھۍ رۄپیَس 3 ہتھ زینان رۄپیَس 4 زینان بہٕ چھُس پَلان موج بیٚیہِ بَلَن بہٕ بوے ییٚتھۍ گاڑِ پٮ۪ٹھ نہ کوٚر اَسہِ نیشنَلٕے سوچ نہ کوٚر اَسہِ PDP-ن نہ کوٚر اَسہِ کانٛگرٮ۪سٕے کٲنٛسی کوٚر نہٕ اَسہِ سوچ BJP-ن کٲنٛسے نہٕ کٲنٛسہِ کانٛہہ BJP-ن نہ نہ کانٛہہ دٔلیٖلٕے نہٕ BJP-ن وَنیو اَسہِ مطلب أسۍ کھالو اَڑٕ بَٹہٕ مالیُن کِتھ کِہیٖنۍ دیُتُن کھالنہٕ یار تٔمۍ دوٚپُکھ ہے ترٛٲیِو سا ووٹ تہٕ أسۍ پَتہٕ سا کٔر کٲم أسۍ حظ کھالُن بیٚیہِ اَڑٕ واپَس کَتہِ کھولے تِمو اَڑٕ واپَس RTC گاڑِ چھِ مطلب جہانگیٖر چھُ تِمَن چھِ حق تہِ سٲنِس یَتھ سِوِل ٹرٛانَسپوٹ چھِنہٕ حق کِہیٖنۍ پَنٕنۍ گَرٕ اَکھ بَنٲیِو پَنٕنۍ گَرٕ بیٚیہِ لٲگِو پَنٕنۍ نوکری باقٕے نہٕ مَنڈٕ کَٹھ ٲسۍ یِمَن ہیٚتِکھ ووٹ یِمَن دِتُکھ نہٕ ووٹ تہِ پَتہٕ کِہیٖنۍ نہٕ ووٹ تہِ نہٕ کِہیٖنۍ پَتہٕ دوٚپُکھ یَتھ روڈَس نِمو أسۍ یہِ تیٖل تہِ تُلِتھ یَتھ وَوو أسۍ مَکٲے مٔکی بو دِنۍ گٔے ٹرٛیکٹَر لَگاینہِ ژےٚ کُیِم ژھٹُن سُہ برٛہماہَس منٛز وَنان تی چھُ کوٚرمو وٕکے یہِ وٕچھِو روڈٕکۍ حالات کَرٕ کٲم یَتھ ییٚتہِ چھُس پَگہٕے پٮ۪ٹھ لاگان ڈوزَر ژھٕنُن یَتھ مَکٲے ؤیِتھ أکیٛاہ بُزی وَے یہِ وٕچھتہِ یَپٲرۍ آب صُبحٲے کھوٚت یَپٲرۍ آب یوٚتام تُہۍ گژھان ہوٚتہِ چھُو دِتھ دۄب بَنٲیِتھ ڈرٛین اَتھ نہ ہور آب پَکان نہ یور 3-4 گٔے صُبحٲے اَتھ منٛز اَگرے تُہۍ وٕچھِو ییٚمہِ روٗدَس منٛز یہِ حالات وٕچھِو تہٕ تیٚلہِ ژٲلِو تُہۍ ییٚتہِ ووٹو سۭتۍ بَدلہِ کیٚنٛہہ ووٹو سۭتۍ کانٛہہ کٲنٛسہِ بَدلاوان بہٕ بَدلاوان پَنُن پان آ باقٕے چھُنہٕ بَدلاوان کٲنٛسہِ ہُنٛد چون تہٕ میون بَدلاوَن نہٕ یِم کِہیٖنۍ چون تہٕ میون بَدلاوَن نہٕ یِم کِہیٖنۍ ووٹو سۭتۍ ژٕ کَتھ ترٛاوَکھ ووٹ مےٚ چھَنہٕ پَتہٕے بہٕ کَتھ ووٹو سۭتۍ بَدلہِ نہٕ کِہیٖنۍ نہٕ یہِ چھِ پَنُن فارمیلٹی کَران بَرابَر ژٕ کَتھ ترٛاوَکھ ووٹ بہٕ ترٛاو نہٕ کٲنٛسے کیٛازِ ییٚلہِ نہٕ اَصٕل چھا اَصٕل کانٛہہ سُہ چھِ سانہِ کھۄتہٕ زیادٕ زانَن وول اَصٕل چھا کانٛہہ کٔمۍ کوٚر وٕنیُک تانۍ سُہ چھِ کٔشیٖر BJP اوس 10 ؤری پٮ۪ٹھ BJP نہ نیشنَلَس کٲنٛسے نہٕ کیٛازِ آی کارڈ دَپان ووٹو سۭتۍ بَدلہِ ہہ ووٹو سۭتۍ ییٚلہِ نہٕ وٕنیُک تانۍ بَدلیو تہٕ ییٚتہِ یورٕ کیٛاہ بَدلہِ بَدلیوا ژٕ چھُکھ میٛانہِ کھۄتہٕ مے یوٗتاہ آسکھ
چانہِ ایج منٛز بدلیوا وٕنیُک تانۍ کانٛہہ سِسٹما کینٛہہ چینج آیا کینٛہہ مے پرٛژھان سوال اگر بدلیومُت آسہِ ژٕ وَن وٕنیُک تانۍ بدلیو نہٕ کینٛہہ نہ بدلی ییٚتہِ زانٛہہ یِتھ پٲٹھۍ وٲرٲنی ٲسۍ تِتھٕے پٲٹھۍ چھِ اگر نیشنل ووٹ ترٛاونہٕ سۭتۍ اگر بدلیو کینٛہہ ژٕ وَن نہ کَتھ یَتھ جایہِ بدلیو نیشنل کانفرنس پی ڈی پی کینٛہہ نہ پی ڈی بی جے پی حکوٗمت چھِ نہ گیس موٹر ژورَن ہَتَن سۭتۍ چھِ کَہَن شَتَن باقٕے اخراجات چھِ سٲرسٕے کھوٚت تیٖلَس کھوٚت 60 رۄپیہِ اوس تیٖل لیٖٹر آز چھِ 500 رۄپیہِ وۄنۍ کَتھ منٛز آسہِ سہوٗلیت اَسہِ أسۍ ترٛاوو ووٹ زَن دِمو نیشنَلَس موقعہٕ پی ڈی پی یَس موقعہٕ تِم تہِ کیٛاہ چھِ وَلسا یوٗرۍ وَلسا یوٗرۍ وَلسا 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 یوٗرۍ وَلسا یوٗرۍ وَلسا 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 کَتھ سا کَرو اچھا ووٹ چھِ میانہِ حِساب تٔمِس ترٛاوُن یُس کٲم کَرِ ییٚمۍ نہٕ کٲنٛسہِ کٔرٕے تَتھ چھِ پَتہٕ سارنٕے گژھان تَس ووٹ کَتھ ترٛٲیِو ووٹ کٔمِس ترٛٲیِو ژٕ کٔمِس ترٛاوَکھ ووٹ کَتھ ترٛاوو کَتھ پارٹی ترٛاوَکھ وٕچھو کَتھ ترٛاوو ترٛاوان چھُوا ووٹ ووٹ ٲسۍ اَمہِ برونٛٹھ ترٛاوان ترٛاوان ٲسۍ کینٛہہ بدلیووا بدلیووا ووٹ ترٛاونہٕ سۭتۍ کینٛہہ میانہِ حِساب نہٕ کِہیٖنۍ اچھا کِہیٖنۍ ووٹ ٲسِو ہمیشہٕ مگر ترٛاوان ووٹ ٲسِو مگر ترٛاوان ہمیشہٕ بدلیو نہٕ مگر کِہیٖنۍ تیٚلہِ کیٛاہ فٲیدٕ ووٹ ترٛاونُک کِہیٖنۍ کُنی کیٛازِ نہٕ وَنیومو تۄہہِ اَلہٕ بانہِ ترٛاوو یِمو تُل کرٛٮ۪کہٕ ناد وۄنۍ چھِو تُہۍ وَنان وَننُک کُنی یِم تُلان کرٛٮ۪کہٕ ناد بوزا ییٚتہِ گوٚژھ بَنُن زیُٹھ سُہ یُس سون فٲصلہٕ کَرِ ہا کینٛہہ یِمو کیٛاہ کوٚر یِم کیٛاہ چھِ کَران اَتہِ چھِ کَران کیٛاہ یِم پی ڈی پی بی جے پی یا یِتھَے کٔنۍ چھُ کانٛگرٮ۪س کانٛگرٮ۪س اوس برٛونٛٹھٕے ییٚتہِ نیشنَل تہِ اوس کانٛگرٮ۪س اوس نیشنَل اوس مگر ییٚتہِ گٔے أدرٕکَل ییٚتہِ چھِنہٕ وٕنۍکٮ۪نَس کانٛہہ أدرٕکَل کانٛہہ مُسلمان طبقُک تُلیُن کانٛہہ مُسلمان طبقُک اگر کانٛہہ وۄتھِ سُہ ما کَرِ کینٛہہ اَسہِ گٔے یَتھ أدرٕکَل سٲرسٕے ییٚلہِ دَپا پھُٹ تَنہٕ گوٚو زیادَے تَنہٕ گوٚو سورُے بوٚڑ مٲنِو تہِ بٔڑۍ تہِ کَران مطلب غریٖبَن کُن چھُنہٕ واتان کٕہٕنۍ غریٖبَن تہِ اَسہِ کینٛہہ سَپوٹ دَپو أسۍ تہِ اَن سا کوٚرُکھ سانہِ خٲطرٕ تہِ کینٛہہ ییٚلہِ نہٕ اَسہِ تُہۍ چھُوا ووٹ ترٛاوان أسۍ چھِ ووٹ ترٛاوان آز ترٛٲیوا ووٹ اَسہِ چھِ ترٛٲیمٕتۍ تہِ ووٹ تہٕ ترٛاوان تہِ چھِ ووٹ ووٹ ہٮ۪کو أسۍ ترٛٲوِتھ ووٹَس کیٛاہ چھُ ووٹ گژھِ نہٕ ضایع گژھُن کینٛہہ ووٹ ترٛاوُن بَس یُس زینہِ تہٕ سُہ زینہِ مگر غریٖبَن کُن تہِ چھِ نظر کَرٕنۍ زیادٕ غریٖب ما چھِ کَتھ تٔمِس واتو تِم تہِ چھِ لُکھ أڑۍ یِمَن پھاکہٕ وٕنکٮ۪س لَگان چھِ بَدلے کینٛہہ ووٹ ترٛاونَس مےٚ چھُنہٕ باسان کِہیٖنۍ مےٚ ووت تِم 60 بہٕ چھُس 65 وُہُر یِمَن 65 وُہرٮ۪ن وٕچھ مےٚ یِہوٚے دۄد وَنان تُہۍ کَتھ پارٹی ترٛٲیِو ووٹ أسۍ ٲسۍ ترٛاوان اَسہِ نیشنَلَس وۄنۍ بیوٗٹھ اَسہِ سورُے کینٛہہ مان أسۍ چھِ نیشنَل کینٛہہ نَفَر أسۍ ہٮ۪کو نیشنَل ووٹ ترٛٲیِتھ جِناب اَسہِ چھِ ترٛاوو یہِ ژٕ چاہے بہٕ چھُس گامُک چھُسا شَہرُک چھُسا اَسہِ چھِ کَتھ کٔرمٕژ برابر این سی چھُ کامیاب کَرُن اَسہِ این سی آنلی این سی پی ڈی پی پی ڈی پی ہٮ۪کو نہٕ بیٚیہِ أنِتھ کِہیٖنۍ نہ نیرِ میلہِ تٔمِس وۄنۍ لِفٹ کانٛہہ ییٚتہِ کِہیٖنۍ اِنشاء اللہ أسۍ تہِ ییٚمِس تہِ ووٹ ترٛاوو أسۍ ترٛاوو این سی یَس بی جے پی یُس نہ صرف اَسہِ کیٛاہ بی جے پی یَس بی جے پی کیٛاہ چھُ کَرُن بی جے پی چھُ اَسہِ خلاف مُسلمانَن خلاف کانٛگرٮ۪س اَسہِ چھُ صرف این سی اَنُن ییٚتہِ سرینَگرَس منٛز کَم سُہ کیٛاہ وجہ سُہ چھُ یی وجہ أسۍ دِمو بیٚیہِ اَکھ چانٕس بیٚیہِ عُمر عبدُاللہَس یا فاروق عبدُاللہَس یا بیٚیہِ کٲنٛسہِ أسۍ سو تِم ما کَرن ییٚتہِ کینٛہہ أسۍ کَرو سٲری مَشوَر أسۍ کَرو سورُے ییٚتہِ کَرو أسۍ این سی کامیاب تُہۍ کَتہِ دِیِو این سی یَس نیشنَلَس تُہۍ کَتہِ دِیِو نیشنَلَس چھِ لہر اگر نیشنَلَن زیوٗن یہِ دی فری بَتہٕ ژےٚ گٔے فری بَتہٕ مےٚ یوت ہے جِناب أسۍ دِمو فری پَرواے چھُنہٕ کِہیٖنۍ أسۍ کَرناوو أسۍ کَرو واریاہ کینٛہہ اَسہِ پیٚیَن اوقاف فنٛڈ منٛز پونٛسہٕ کَرٕنۍ مگر لُکھ کھیٚووکھ مُفت بَتہٕ کۭتِس کالَس دۄن ترٛٮ۪ن دۄہَن ییٖتِس کالَس خوشی آسہِ وۄنۍ کَتہِ دِمو ؤری کِس ؤریَس سۭتۍ
کتھ صحیح کن بھائی سن بوزو یہ کیا ون ونس نین نو کس یہ پی سی الٹا بخاری نئی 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 پرانین کو ساروی گھوٹال نہ کیا وانس وانس گاس نو گاس کی نو گاس خراب آسان پرون تو تم کھانا چاناوان پانس تس کھان مگر ازک ٹائپ نو تم گھر پن گان کھانا غریبس کران لت مٹ غریبس کران لت مٹ تر ووٹ کی وول جناب پنو نرو زینو نا پنو اتو اہن تیل ہکو کھیت شامس کی ووٹو من نا کہین کیا دراو ونس تھی اچھا پہ کیا یار میرے نا بروس کیا پتہ صبح آسا ووڑن کوتا کال چھ تر رت کیا پتہ چھ پتہ صبح آ کھسن شاہ تو وسن شاہ چھ پتہ صبح آ نہ یہ گھر تھو نظر